السلام علیکم ناظرین و طلبہ، وۄمید چھِ زِ تُہۍ ٲسِو وارٕ کار تہٕ صحیح سلامت۔ آز کوٚر مےٚ ییٚمہِ ویٖڈیو لیسنہٕ باپتھ تُہنٛدِ نِصاب کہِ یوٗنِٹ 2 منٛزٕ ناوُت تہٕ اِشار ناوُت منتخب، یِم زَن گرٛیمرٕکۍ زٕ جُز چھِ۔ یہِ ناوُت تہٕ اِشار ناوُت پَرنہٕ برٛونٛہہ وٕچھو گۄڈٕ أسۍ زِ گرٛیمَر کیٛاہ گوٚو۔ گرٛیمَر کَتھ چھِ أسۍ وَنان؟ ؤلِو وٕچھو گرٛیمَر کیٛاہ گوٚو۔ گرٛیمَر گوٚو کُنہِ زبٲنۍ ہُنٛد قٲیدو قانوٗن، یعنی کُنہِ زبٲنۍ منٛز کانٛہہ جُملہٕ وَرتاونَس منٛز کُس لفظ کَتھ جایہِ اِستعمال کَرنہٕ کِس نِظامَس چھِ أسۍ گرٛیمَر وَنان یا زبٲنۍ ہُنٛد قونوٗن وَنان۔ یا وَنو کُنہِ جُملَس منٛز، سٮ۪نٹٮ۪نسَس منٛز لفظن ہِنٛدِ صحیح فارمہِ منٛز مُرتب کَرنَس چھِ گرٛیمَر وَنان۔ گرٛیمرٕے چھُ لفظن ہٕنٛز زان تہِ دِوان، یعنی ناوُت کُس لفظ چھُ، اِشار ناوُت کُس چھُ، کرٛاوُت کُس چھُ، تہٕ یِم لفظ کَتھ جایہِ چھِ جُملَس منٛز مُنٲسِب تہٕ صحیح ترتیٖبَس منٛز وَرتاونہٕ یِوان۔ أمۍ سارچہِ زانکٲری چھِ اَسہِ گرٛیمرٕ مُطٲبِقٕے میلان۔ گوٚو ژھۄٹٮ۪ن لفظن منٛز وَنو أسۍ، گرٛیمَر گوٚو کُنہِ جُملَس منٛز لفظن ہِنٛدِس صحیح ترتیٖبَس منٛز مُرتب گژھُن۔ اَمہِ گرٛیمرٕچ اِبتِدا تہٕ شروٗعات چھِ کُنہِ تہِ زبٲنۍ منٛز ناوتہِ سۭتی سَپدان، یَتھ زَن أسۍ انٛگریٖزۍ پٲٹھۍ ناوُن وَنان چھِ تہٕ اُردو پٲٹھۍ چھِس اِسم وَنان۔ تہٕ یہِ ناوُت کُس لفظ گوٚو، ناوُت کَتھ چھِ أسۍ وَنان؟ ؤلِو وٕچھو آز أسۍ یَتھ سبقَس منٛز ناوُت کَتھ چھِ أسۍ وَنان، ناوُت کُس لفظ گوٚو۔ ناوُت، ناوتَس چھِ أسۍ انٛگریٖزۍ پٲٹھۍ ناوُن وَنان تہٕ اُردو پٲٹھۍ چھِس اِسم وَنان۔ ناوُت کَتھ چھِ أسۍ وَنان؟ ناوُت گوٚو سُہ لفظ یُس اَسہِ کانٛہہ تہِ ناو ہاوِ۔ سُہ ناو چاہے کٲنٛسہِ شخصہٕ سُنٛد آسہِ، کُنہِ چیٖزُک آسہِ، یا کُنہِ جایہِ ہُنٛد آسہِ۔ گوٚو کٲشِر پٲٹھۍ چھِ أسۍ کُنہِ تہِ ناوَس ناوُت وَنان۔ مثلاً شخصَن ہٕنٛدۍ ناو چھِ عرفان چھِ، عابِد چھِ، رِیاض چھِ، واحِد چھِ، بشیٖر چھِ، کونسر چھِ، یِم سٲری ناو گٔے شخصَن ہٕنٛدۍ ناو۔ تہٕ یِتھَے کٔنۍ چھِ چیٖزَن ہٕنٛدۍ ناو، مثلاً قلم چھِ، پٮ۪ن چھِ، میز چھِ، لیپ ٹاپ چھِ، کَمپیوٗٹر چھِ، موبایل چھِ، یِم گٔے سٲری چیٖزَن ہٕنٛدۍ ناو۔ تہٕ یِتھَے کٔنۍ چھِ جایَن ہٕنٛدۍ ناو، مثلاً سرینگر، بڈگوم، گاندربل، امریکہ، اِنڈیا، پاکِستان، یِم گٔے جایَن ہٕنٛدۍ ناو۔ گوٚو ژھۄٹٮ۪ن لفظن منٛز وَنو أسۍ، کانٛہہ تہِ سُہ لفظ یُس اَسہِ ناوَس کُن اِشارٕ آسہِ کَران تَتھ چھِ أسۍ کٲشِر پٲٹھۍ ناوُت وَنان تہٕ انٛگریٖزۍ پٲٹھۍ چھِس ناوُن وَنان تہٕ اُردو پٲٹھۍ چھِس اِسم وَنان۔ ؤلِو وٕچھو وۄنۍ گرٛیمرُک دوٚیِم جُز، دوٚیِم پاٹ، اِشار ناوُت کیٛاہ گوٚو۔ اِشار ناوُت، اِشار ناوُت کیٛاہ گوٚو؟ اِشار ناوُت تہِ چھِ أسۍ انٛگریٖزۍ پٲٹھۍ پرٛوناوُن وَنان تہٕ اُردو پٲٹھۍ چھِس اِسمہِ ضمیٖر وَنان۔ اِشار ناوُت گوٚو سُہ لفظ یُس ناوٕ تہِ بدلہٕ وَرتاونہٕ یِیہِ، مِثالے سُہ، مےٚ، سۄ، تِم تہٕ تٔمۍ۔ یِم چھِ تِم لفظ یِم زَن أکِس پیراگرافَس منٛز أکسٕے شخصہٕ سٕنٛدۍ بار بار یِنہٕ والہِ ناوٕ بدلہٕ اِستعمال چھِ گژھان۔ تہٕ یِمو لفظو سۭتۍ چھِ یہِ فٲیدٕ زِ پیراگرافَس منٛز چھُنہٕ ناوُت بار بار وَرتاوُن پٮ۪وان۔ تَمِچ مِثال وٕچھو أسۍ بیٚکِس پیجَس پٮ۪ٹھ۔ یہِ چھُ اَکھ پیراگراف یَتھ منٛز زَن أکسٕے شخصَس متعلق کَتھ کَرنہٕ چھِ آمٕژ، سُہ شخص چھُ بشیٖر۔ تہٕ أمۍ سُنٛد یَتھ پیراگرافَس منٛز بار بار ناو یِنچہِ جایہِ چھِ اَسہِ مُختلِف اِشار ناوٕتۍ وَرتٲومٕتۍ۔ تِم اِشار ناوٕتۍ کُس کُس چھُ ؤلِو وٕچھو یَتھ پیراگرافَس منٛز۔ پیراگراف چھُ، بشیٖر چھُ اَکھ زٔمیٖندار، سُہ چھُ پنٛنِس باغَس منٛز کٲم کَران، تٔمِس چھِ سٲری لُکھ سٮ۪ٹھاہ عزت کَران، سُہ چھُ اَکھ محنتی لٔڑکہٕ، تٔمۍ ترٛوو پَرُن تہٕ لوگُن پنٛنِس زٔمیٖنَس واتُن، سُہ چھُ زَبردست محنت کَران، سُہ چھُنہٕ سُستی ظٲہِر کَران، أمِس چھُ زٕ شُرۍ تہٕ یِم تٔمِس پَلزان کَران چھِ۔ یَتھ پیراگرافَس منٛز چھُ لفظ سُہ،
یُس زَن بشیٖر سٕنٛدِ ناوٕ بدلہٕ استعمال کرنہٕ چھُ آمُت. أتھۍ چھِ أسۍ اِشارٕ ناوُت ونان. مثلاً سُے چھُ پنٛنِس باغس منٛز کٲم کران. کُس؟ بشیٖر. گوٚو بشیٖر سٕنٛدِ بدلہٕ اوٚن اسہِ سُہ. تہٕ یِتھَے کٔنۍ تٔمِس چھِ سٲری لُکھ سٮ۪ٹھاہ عزت کران. کٔمِس؟ بشیٖرس. گوٚو بشیٖرس چھِ سٲری لُکھ سٮ۪ٹھاہ عزت کران تہٕ اسہِ چھِ أمِس بشیٖر سٕنٛدِ ناوٕ بدلہٕ اوٚنمُت تٔمِس. گوٚو تٔمِس چھُ اِشارٕ ناوُت. یِتھَے کٔنۍ چھُ سُہ چھُ اکھ محنتی لٔڑکہٕ. کُس؟ بشیٖر. گوٚو بشیٖر چھُ اکھ محنتی لٔڑکہٕ. گوٚو اَتہٕ تہِ اوٚن اسہِ بشیٖر سٕنٛدِ ناوٕ بدلہٕ اِشارٕ ناوُت سُہ. یِتھَے کٔنۍ چھُ تٔمۍ ترٛوو پَرُن تہٕ لوگُن پنٛنِس زٔمیٖنَس واتُن. تٔمۍ تٔمۍ تہِ چھُ اِشارٕ ناوُت یُس زَن بشیٖر سٕنٛدِ ناوٕ بدلہٕ استعمال چھِ سَپُدمُت. سُہ چھُ زبردست محنت کران. ییٚتٮ۪تھ آو بیٚیہِ سُہ. گوٚو یعنی کہِ بشیٖر سٕنٛدِ ناوٕ بدلہٕ سُہ اِشارٕ ناوُت. یِتھَے کٔنۍ چھُ سُہ چھُنہٕ سُستی ظٲہِر کران. بیٚیہِ آو لفظ سُہ یُس زَن اِشارٕ ناوُت چھُ. کٔمۍ بدلہٕ آمُت؟ بشیٖر سٕنٛدِ ناوٕ بدلہٕ. أمِس چھِ زٕ شُرۍ. أمِس کٔمِس؟ یعنی کہِ بشیٖرس. گوٚو ییٚتٮ۪تھ تہِ آو لفظ اِشارٕ ناوُت یُس کٔمۍ بدلہٕ چھُ استعمال آمُت کرنہٕ؟ بشیٖر سٕنٛدِ ناوٕ بدلہٕ. أمِس چھِ زٕ شُرۍ تہٕ یِم تٔمِس پلزان کران چھِ. یِم کٕم چھِ؟ یِم چھِ یِم زٕ شُرۍ. یعنی کہِ گوٚو یِمن شُرٮ۪ن دۄن ہِنٛدۍ بدلہٕ چھِ ییٚتٮ۪تھ بیٛاکھ اِشارٕ ناوُت آمُت. یِم چھِ یعنی کہِ یِم چھِ اِشارٕ ناوُت کٔمۍ بدلہٕ؟ دۄن شُرٮ۪ن ہِنٛدۍ بدلہٕ. گوٚو یَتھ أکِس پیراگرافَس منٛز چھِ أکسٕے شخصہٕ سُنٛد بار بار ناو یِنہٕ بدلہٕ تِم لفظ ورتاونہٕ آمٕتۍ یِم تٔمۍ سٕنٛدِس ناوَس کُن اِشارٕ چھِ کران تہٕ تِمنٕے لفظن چھِ أسۍ کٲشِر پٲٹھۍ اِشارٕ ناوٕتۍ وَنان تہٕ انٛگریٖز پٲٹھۍ چھِ پرٛوناوُن وَنان. تہٕ تِم لفظ کُس کُس چھُ؟ تِم چھِ سُہ، تٔمِس، أمِس، تٔمۍ. یِم لفظ چھِ اَتھ پیراگرافَس منٛز اِشارٕ ناوٕتۍ. گوٚو یہِ اوس سون أزیُک ٹاپِک یَتھ منٛز اَسہِ آز پوٚر ناوُت کیٛاہ گوٚو تہٕ اِشارٕ ناوُت کیٛاہ گوٚو. وۄمید چھِ زِ تۄہہِ آسیو یہِ أزیُک ٹاپِک جان پٲٹھۍ سَمٕجھ آمُت. بِہِو خۄدایَس حوال. اللہ حافِظ.